وَل میانہِ بیٚنہِ، وَل میٲنۍ موجی، وَل میانہِ جوان، چٲنۍ کوٗر کتہِ آسن، چٲنۍ بیٚنہِ کتہِ آسن؟ سۄ چھا بنیمٕژ غٲر محرمن ہٕنٛز نظرن ہٕنٛز شکار؟ سۄ چھا بنیمٕژ پارکن ہٕنٛز زیٖنت؟ سۄ چھا بنیمٕژ بازرن ہٕنٛز زیٖنت؟ سۄ چھا لاگان اورٕ یور کرُن، بے حیٲیی ہٕنٛدۍ منظر سجاوٕنۍ؟ سۄ چھا لاگان سڑکن پٮ۪ٹھ بے حیٲیی ہٕنٛدۍ اڈٕ سجاوٕنۍ؟ اتی میون جوان چھُس ویڈیو تُلان، پتہٕ چھُ فیس بُکس دِوان۔ اکھ گٔیہِ بے حیٲیی کرٕنۍ، بیٛاکھ گٔیہِ یہِ بے حیٲیی کرٕنۍ عام فیس بُکس پٮ۪ٹھ، بیٛاکھ گٔیہِ یہِ بے حیٲیی پھٲلاوٕنۍ، یہِ کرُن عام، پنُن معاشرٕ کرُن برباد۔ ہاں میانہِ بیٚنہِ، ژےٚ چھُے نہ یاد پٮ۪وان فاطمہ سٕنٛدِ پردُک؟ ہاں میانہِ بیٚنہِ، ژےٚ چھُے نہ زینب سٕنٛدِ پردُک پٮ۪وان خیالٕے کینٛہہ؟ ییٚمہِ ساتہٕ فاطمہ فرماوان، ییٚمہِ ساتہٕ بہٕ گٔیَس رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، پننِس مٲلِس سُنٛد اوسُم پھیران، بہٕ گرٕ مُبارکس گٔیَس دٲخل نبی کریم صلی اللہ علیہ وسلم۔ اتہِ وُچھُم پنُن مول اوٚش ہاران۔ مےٚ ووٚنُس، میانہِ بابہٕ جان، اے رسول کریم صلی اللہ علیہ وسلم، مےٚ ونکھ نا، تُہۍ کیازِ چھِو پننیو چشمانہِ مُبارکو اوٚش کیازِ چھِو ہاران، ودان کیازِ چھِو؟ کتہِ گژھِ کورِ برداشت پننِس مٲلۍ سُنٛد اوٚش ہارُن؟ رسول کریمن فرمووُس، اے فاطمہ، مےٚ چھے پننہِ اُمت چہِ زنان ودناوان، مےٚ چھے پننہِ اُمت چہِ خاتوٗن ودناوان۔ اے نبی، کۄس خاتوٗن چھے پننہِ اُمتٕچ ودناوان؟ فرمووُس رسول کریم صلی اللہ علیہ وسلمن، اے میانہِ لۄکٹہِ جگر کوٗری، ییٚمہِ ساتہٕ مےٚ جہنمُک منظر وُچھ، ییٚمہِ ساتہٕ مےٚ جہنمٕکۍ حالات وُچھ، مےٚ آیہِ وُچھ اَتہِ اکثر پننہِ اُمت چہِ زنان نارس دزان۔ اہن میانہِ محبوب صلی اللہ علیہ وسلم، وجہ کیٛاہ؟ دلیل کیٛاہ ٲس؟ تِم کیٛازِ ٲسۍ نارِ جہنمس منٛز دزان؟ فرموو رسول کریمن، ییٚمہِ ساتہٕ مےٚ أکِس خاتوٗنہِ کُن جہنمس منٛز نظر ترٲو، اتی اوس أمِس مستہٕ لنگس گنٛڈ کٔرِتھ، اتی ٲس جہنم کِس نارس منٛز ایازان آمٕژ ترٛاونہٕ۔ اہن نبی، أمِس کیٛاہ دلیل ٲس؟ یہِ کۄس خاتوٗن ٲس؟ فرموو رسول کریمن، اے فاطمہ، یہِ ٲس نا میانہِ اُمتٕچ سۄے خاتوٗن، میانہِ اُمتٕچ سۄے زنان، یۄس نہٕ پننِس کلس پردٕ ٲس کران کینٛہہ، یُس زن پنُن کلہٕ تہٕ پنُن مس اوس یلہٕ ترٛاوان، اتی اوس غٲر محرمن ہٕنٛدٮ۪ن نظرن خٲطرٕ سجاوان۔ یہِ ٲس نا پننہِ گرٕ نیران نٮ۪بر، اتی ٲس بنیمٕژ پارکن ہٕنٛز زیٖنت، اتی ٲس بنیمٕژ بازرن ہٕنٛز زیٖنت۔ أمِس ہے وُچھُے مےٚ جہنمس منٛز عذاب چلان۔ اے نبی، بیٚیہِ کۄس زنان وُچھتن؟ فاطمہ فرماوان پننِس مٲلِس۔ رسول کریمن فرمووُس، اے فاطمہ، بیٚیہِ ہا وُچھِم اکھ زنان، ییٚمِس زن سیٖنس اوس گنٛڈ آمُت کرنہٕ، اتی ٲس یہِ تہِ جہنم کِس نارس منٛز ایازان آمٕژ۔ اے نبی، أمِس کیٛاہ دلیل؟ یہِ کیٛازِ ٲسٕکھ جہنم کِس نارس منٛز کٔرمٕژ گرفتار؟ نبی پاکو فرموو، یہِ ٲس نا سۄے زنان، یۄس زنان زن پنُن جسم، یۄس زنان زن پنُن مس ٲس غٲر محرمن خٲطرٕ سجاوان، یۄس گرٕ نٮ۪بر ٲس نیران، یۄس زن بازرن ہٕنٛز زیٖنت ٲس بنیمٕژ، یۄس زن پارکن ہٕنٛز زیٖنت ٲس بنیمٕژ، یۄس زن بے حیٲیی ہٕنٛدۍ اڈٕ ٲس سجاوان۔ کانٛہہ بوے تہٕ کانٛہہ مول اوس نہٕ أمِس غٲرتُک مول، یُس زن أمِس پننہِ کورِ تہٕ پننہِ بیٚنہِ بچایہِ ہا امہِ بُرٲیی کرنہٕ نِش، امہِ بے حیٲیی نِش۔ یِہوٚے حسین دِوان کربلہٕ کِس مٲدانس منٛز پننہِ بیٚنہِ آلو۔ اے میانہِ زینب بیٚنی، ییٚمہِ ساتہٕ مےٚ ظٲلِم کرنے سرِ مُبارک جُدا، ییٚمہِ ساتہٕ مےٚ ظٲلِم کرن سرِ مُبارک جُدا، تمہِ ساتہٕ کٔرزِ فاطمہ سٕنٛدِس پردس حفاظت، تمہِ ساتہٕ نہ ژھٕنزِ پننہِ سرِ مُبارکہٕ پٮ۪ٹھ ڈُپٹہٕ بۄن وٲلِتھ۔